بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ راتھ پرے اَسہِ ٲٹھمہِ جمٲژ ہٕنٛز کِتابہِ ہُنٛد سبق، ییٚمیُک ناو اوس ماچھ تُلر۔ آز پرو أسۍ اَمہِ برٛونٛہہ کُن۔ اَسہِ پرے راتھ ماچھ گنٕکۍ بٲژ۔ گۄڈٕنیُک اوس اَمیُک رٲنۍ تہٕ دوٚیِم چھِ کارکُن یا کامہِ تُلرِ۔ یِم چھِ بے پھل مادٕ۔ گنچہِ سارے کامہِ چھِ یِمَے تُلرِ أنٛزراوان۔ ساروے کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان۔ أکِس گنَس منٛز چھِ اکھ رٲنۍ، 3 پٮ۪ٹھ 5000 کارکُن تہٕ زٕ ژور بیٚہوال یا زٕ ڈرٛون آسان۔ رٲنۍ چھِ گرم موسمَس منٛز ٹھوٗل ترٛاوان روزان۔ کامہِ کالَس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ۔ یِم چھِ گۄڈٕنِکۍ 3 ہفتہٕ گنَس اندر تہٕ باقی 4 ہفتہٕ نٮ۪بر کٲم کران۔ سٮ۪ل صاف کرنہٕ، لاروا کھیاوٕنۍ، ہایوٕچ صفٲیی کرٕنۍ، موم ترٛاوُن، پھر بناوٕنۍ، ماچھِ منٛز ہُریمان آب ہۄکھناوُن، گنٕچ رٲچھ کرٕنۍ، گن ہوادار بناوُن چھِ تِم کامہِ یِم کارکُن تُلرِ گۄڈٕنِکٮ۪ن 21 دۄہن أنٛزراوان چھِ۔ 2-3 ہفتن ہٕنٛز وٲنٛسہِ منٛز چھِ کارکُن تُلرِ نٮ۪بر نیران تہٕ یوٗر نیکٹر، آب تہٕ تُلرِ ماے اَنان۔ کارکُن چھُ ٹۄپھ دِوان۔ ٹۄپھ دِنہٕ وِزِ چھِکھ زہر گۄژِ روٚس پٮ۪وان۔ اَمہِ پتہٕ کمٕے کٲلۍ چھِ مران۔ یوٗر اننہٕ خٲطرٕ چھِ کارکُن تُلرٮ۪ن ییٖر زٲن آسان تہٕ موم بناونہٕ خٲطرٕ چھُکھ موم گلینڈ آسان۔ وٲنٛسہِ حساب کارکُن تُلرٮ۪ن ہٕنٛز کٲم۔ 1 پٮ۪ٹھ 3 دۄہ کٲم، 1 پٮ۪ٹھ 3 دۄہ یِم تُلرِ چھِ آسان، یِمَن ہٕنٛز کٲم چھِ آسان خانَن ہٕنٛز صفٲیی تہٕ پٲلِش کَرٕنۍ۔ 3 پٮ۪ٹھ 6 دۄہ زٕٹھۍ لاروا پٮ۪تراوٕنۍ۔ 6 پٮ۪ٹھ 10 دۄہ لۄکٕٹۍ لاروا پٮ۪تراوٕنۍ۔ 8 پٮ۪ٹھ 12 دۄہ رٲنۍ کھیاوٕنۍ چاوٕنۍ۔ 11 پٮ۪ٹھ 18 دۄہَس تام یِم آسان چھِ، تِمَن ہٕنٛز کٲم چھِ آسان ہایو صاف کَرُن۔ 10 پٮ۪ٹھ 20 دۄہَس یِم تُلرِ آسان چھِ، تِمَن ہٕنٛز کٲم چھِ آسان موم ترٛاوُن تہٕ پھر بَناوٕنۍ۔ 18 پٮ۪ٹھ 20 دۄہ یِم آسان چھِ، تِمَن ہٕنٛز کٲم چھِ آسان ہایوٕچ رٲچھ راوَٹھ کَرٕنۍ۔ تِم 21 پٮ۪ٹھ مَرنَس تام یِم تُلرِ چھِ آسان، تِمَن ہٕنٛز کٲم چھِ آسان یوٗر، نیکٹر، آب تہٕ تُلرِ ماے سارُن۔ اَمہِ پَتہٕ چھِ بیٛاکھ قٕسٕم بیٚہوال یا نَر تُلرِ۔ یِم چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان، یِم نہٕ بٲجرانٕے چھِ آسان۔ یِم چھِ رانہِ ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ، مگر کارکُن تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیٖٹھۍ آسان۔ یِم چھِنہٕ کانٛہہ کٲم کران، بلکہِ باقی تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ کھٮ۪وان۔ خوراکٕچ کٔمی گژھنہٕ کِس صوٗرتس منٛز چھِ یِم گنہٕ منٛز نٮ۪بر کڑنہٕ یِوان تہٕ نٮ۪بر کِنۍ چھِ کینٛژن گٲنٛٹنٕے منٛز بۄچھِ بۄچھِ کران مران۔ بیٚہوال تُلرٮ۪ن چھَنہٕ وۄپر گنس منٛز گژھنس کانٛہہ پابنٛدی۔ یَتھ گنس بیٚہوال تُلرِ ختم آسن گٔمژٕ، تَتھ ہٮ۪کن بیٚیہِ گنچہِ بیٚہوال تُلرِ دِنہٕ یِتھ۔ اگر رٲنۍ یا کارکُن غٲر گنس منٛز اَژِ، تس پٮ۪ٹھ چھُ حملہٕ یِوان کرنہٕ تہٕ موقعس پٮ۪ٹھ چھُ سُہ مارٕ سپدان۔ بیٚہوال چھِ نر تہِ، یِم چھِ یا یِمو منٛز کانٛہہ اکھاہ چھُ رانہِ سۭتۍ جنسی میوٗل کران تہٕ رٲنۍ چھِ ٹھوٗل ترٛاوان۔ یِتھ پٲٹھۍ چھِ یِم نر تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ تہٕ رٲنۍ چھِ گنٕچ موج۔ بیٚہوال تہٕ یٔڈل ٲسِتھ تہِ چھِ یِہُنٛد اکھ فٲیدٕ زِ یِم چھِ گنس منٛز گرمی پٲدٕ کران۔ ماچھ تُلرِ ہٕنٛدۍ حیٲتی مرحلہٕ۔ پرٛٮ۪تھ کانٛہہ تُلر، بٲمے سۄ رٲنۍ آسہِ یا سۄ، چھُ ٹھوٗلہٕ منٛز نیٖرِتھ مۄہرۍ شکلہِ آسان۔ یِہنٛدِس اَتھ روٗپس چھِ وَنان گۄڈٕ روٗپ، یعنی لاروا۔ لاروا ٹھوٗلہٕ منٛز نیرُن چھُ لاروا لۄکُٹ آسان۔ پتہٕ چھُ کھیو کران تہٕ بڑان۔ 5 دۄہن تام چھُ کارکُن تُلرِ أمِس پٮ۪تراوان تہٕ ادٕ چھُ لاروا شۄنٛگ ترٛاوان۔ اَمہِ برٛونٛہہ چھِ یِم پانس أنٛدۍ أنٛدۍ گۄژ ییران تہٕ سیٚلہِ ہٕنٛدِس نیٚبرِمِس اَنٛدس کُن کلہٕ تھاوان۔ کامہِ تُلرِ چھِ منٛز روٗپس پٮ۪ٹھ سیٖل کران۔ 8 پٮ۪ٹھ 15 دۄہن تام اتھ مرحلس منٛز روٗزِتھ چھِ بٔڑۍ تُلرِ سیٚلہِ منٛز نیران۔ باقی والسلام۔